الحمد لله الذي هدانا لنهتدي لولا أن هدانا الله. لقد جاءت رسل ربنا بالحق، بشير السراج المنير، مولانا مولى الثقلين، جد الحسن والحسين، أبي القاسم محمد. اللهم صل على محمد. ثم الصلاة والسلام مع التحية والإكرام على الأئمة الهداة المهديين المنتخبين المنتجبين الغر الميامين، لا سيما بقية الله في العالمين، ولعنة الدائمة الباقية على أعدائهم ومنكري فضائلهم أجمعين. أما بعد، قال الله الحكيم في محكم كتابه الكريم وهو أصدق الصادقين وقوله الحق. بسم الله الرحمن الرحيم. إن كنتم تحبون الله فاتبعوني يحببكم الله ويغفر ذنوبكم. صلوات. اللهم صل على محمد. خالق کائنات، مالک ارض و سما چھِ پننِس پاک مقدس تہٕ مصدق کلامس منٛز ارشاد فرماوان۔ البتہ کلام چھُ یہِ پیغمبر اکرم صلی اللہ علیہ وسلم سُنٛد، مگر خداوند کریمس چھِ ونان یِتھ کٔنۍ وَن سا، إن كنتم تحبون الله، اے لوٗکو، اگر تُہۍ یژھان چھِو خدایس تام واتُن، اگر تُہۍ یژھان چھِو خدا گوٚژھ تُہُنٛد اکھ عزیز، اکھ دوست، اکھ محب بنُن، فاتبعوني، تیٚلہِ کٔرِو میٲنۍ پیروی، تیٚلہِ کٔرِو میٲنۍ، یعنی رسول اسلام صلی اللہ علیہ وسلم سٕنٛز اطاعت کٔرِو۔ اگر خدایس تام چھِو یژھان واتُن، تیٚلہِ کٔرِو پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدٮ۪ن فرمانن ہٕنٛز اتباع۔ پتہٕ نتیجہٕ کیٛاہ میلہِ؟ يحببكم الله، خدا تھاوِ پنُن دوست، یعنی خدا بناوِ تۄہہِ پنُن خاص بندٕ۔ بیٚیہِ، ويغفر لكم ذنوبكم، یِم گۄناہ تۄہہِ انجام آسنو دِتمٕتۍ، تِم بخشِ۔ یعنی خالق کائنات چھِ وسیلہٕ بناوان بندس تام پنُن پان واتناونہٕ خٲطرٕ پیغمبر اکرم صلی اللہ علیہ وسلم۔ کہ اگر اے انسان، اگر ژےٚ مےٚ تام واتُن چھُے، اگر ژٕ یژھان چھُکھ بہٕ گوٚژھُس خدایہِ سُنٛد ٹوٹھ بندٕ بنُن، ژٕ کر سا میٲنِس پیغمبر سٕنٛز، میٲنِس ٹٲٹھِس نبی سٕنٛز اتباع کر سا، تس سٕنٛدٮ۪ن فرمانن ہٕنٛز پیروی کر سا، اور تٔمۍ سٕنٛدِس نقشِ قدمس پٮ۪ٹھ پکھ سا۔ ییٚلہِ ژٕ یہِ کٲم انجام دِکھ، ژٕ بنکھ میون تہِ ٹوٹھ بندٕ، اور یِم ژےٚ گۄناہ آسنَے انجام دِتمٕتۍ، بہٕ بخشے تِم۔ یہِ چھِ آیہ مبارک، یُس زن امہِ اندازٕ خطاب چھِ عالم اسلامس۔ البتہ صرف عالم اسلامی یوت چھُنہٕ کینٛہہ، اتہِ چھُنہٕ مسلمان آمُت لفظ اتھ منٛز کینٛہہ، اتہِ چھُنہٕ مومن آمُت اتھ منٛز لفظ کینٛہہ۔ اتہِ چھُ خطاب عمومی، دُنیاہس منٛز یُس تہِ شخص چھُ، تٔمۍ سٕنٛدِ خٲطرٕ چھُ آمُت یہِ خطاب کہ اگر ژےٚ خدایس تام واتُن چھُے، اے مسلمان، اے شیعہ، اے غیر مسلم، اگر ژےٚ خدایس تام واتُن چھُے، ژٕ کر سا میٲنِس ٹٲٹھِس نبی سٕنٛز پیروی۔ سُہ یۄس وَتھ ژےٚ ہٲوِتھ، تَتھ وَتہِ پٮ۪ٹھ کر سا ژٕ کوٗشِش پَکنٕچ۔ خداوندِ کریم بَنٲوِ ژےٚ پَنُن ٹوٹھ بنٛدٕ۔ عزیزو، أسۍ اگر پننِس ماحولس منٛز وٕچھو، صرف یہِ چھِنہٕ پیغمبر اکرم صلی اللہ علیہ وسلم سٕنٛزٕے پیروی کینٛہہ، بلکہ پیغمبر اکرم صلی اللہ علیہ وسلم چھِ پانس پتہٕ مختلف معصومین ہُنٛد حوالہٕ دیُتمُت، مےٚ پتہٕ کٔرۍزیو فلٲنِس اتباع، علی مرتضیٰ علیہ السلام۔ تٔمِس پتہٕ کٔرۍزیو امام حسن مجتبیٰ، امام حسین، الی ماشاء اللہ تعالیٰ سٲلِس معصومس تام، امام زمان علیہ الصلوۃ والسلام۔ یعنی یُس یہِ زنجیٖر چھِ معصومن ہٕنٛز، علی مرتضیٰ علیہ الصلوۃ والسلامس پٮ۪ٹھٕ امام اصغر علیہ الصلوۃ والسلامس تام، خالق کائنات چھِ یژھان ونُن کہ اگر ہسا ژےٚ اتباع چھے کرنی میٲنۍ، اگر ژےٚ میٲنۍ پیروی چھے کرنی، اگر ژےٚ مےٚ تام واتُن چھُے، ژےٚ چھُے پیغمبر اکرم صلی اللہ علیہ وسلم پٮ۪ٹھٕ امام اصغر علیہ الصلوۃ والسلامس تام یِہنٛدٮ۪ن فرامینن پٮ۪ٹھ پیروی کرٕنۍ، یِہنٛدٮ۪ن حُکمن پٮ۪ٹھ عمل چھُے کرُن۔ ییٚلہِ ژٕ یِمن پٮ۪ٹھ عمل کرکھ، ژٕ ہسا بنکھ پانہٕ میون ٹوٹھ بندٕ، ژٕ ہسا بنکھ پکہٕ مومن، ژٕ ہسا بنکھ اکھ واقعی معنن منٛز خداے سُنٛد بندٕ، عبدِ خدا۔ لیکن اگر أسۍ پننِس ماحولس، پننِس معاشرس، پننِس یتھ گام ٲسِن، شہر ٲسِن، مُلک ٲسِن، صوبہٕ ٲسِن، اگر أسۍ اتھ منٛز وٕچھان چھِ، أسۍ چھِ پنُن دیٖن برونٛٹھ کُن پکناوان، چھِ یژھان پیغمبر اکرم صلی اللہ علیہ وسلم سٕنٛدٮ۪ن حُکمن ہٕنٛز پیروی کرو۔ وٕنکیٚنس چھِ تِم ایام عزا، یتھ منٛز چھِ أسۍ امام حسین علیہ الصلوۃ والسلام سُنٛد عزا کران۔ تس سٕنٛدٮ۪ن یِم اہلِ بیت ٲسۍ، تِمن پٮ۪ٹھ چھِ گِریہ کران۔ یِم کربلاہس منٛز شہید گٔے، تِم چھِ یاد کران، تِمن خراج عقیدت کران مختلف اندازو۔ لیکن یہِ چھِنہٕ اَسہِ پانہٕ زانٛہہ سمجھنٕچ کوٗشِش کٔرمٕژ کہِ امام حسین علیہ الصلوۃ والسلام ییٚلہِ مدینہ پٮ۪ٹھ درٛاے کعبس کُن، حج اوسُکھ کرُن، تَتہِ تِم دُشمن ہٕنٛدِ وجہ سۭتۍ تِمو حج تٔتی ترٛوو، پتہٕ تَتہِ پٮ۪ٹھ پیوٚو تِمن سٲلِم خاندان ہٮ۪تھ کربلہٕچ وَتھ اختیار کرٕنۍ۔ علت کیٛاہ ٲس اَتھ؟ کربلا یُس تِم وٲتۍ، وجہ کیٛاہ اوس؟ امام حسین علیہ السلام، تِمن اوس نا گرٕ پنُن، تِمن اوس نا شہر پنُن، تِم ٲسۍ سکوٗنس منٛز مدیٖنس منٛز روزان ٲسۍ۔ وٕنکیٚنس تہِ چھُ سُہ محل، سُہ مکان، سُہ جاے محفوٗظ بنی ہاشمن، یِم حجس گژھن گٔمٕتۍ، انشاءاللہ تِم آسہِ زیارت کٔرمٕژ تَتہِ۔ وٕنکیٚنس تہِ چھِ محلے بنی ہاشم مدیٖنس منٛز موٗجوٗد۔ کیٛاہ تَمہِ ساتہٕ اوس نہٕ یہِ؟ امام حسین علیہ الصلوۃ والسلام کیٛاہ ضروٗرت پیٚیہِ؟ تِمو ژھُن پنُن سکوٗن ترٛٲوِتھ، تِم درٛاے کربلا کُن۔ چھُ تِہنٛدسٕے قولس منٛز، تِہنٛدسٕے فرمانس منٛز وٕچھو تِم کیٛاہ چھِ وَنان۔ پتہٕ وٕچھو أسۍ، آیا أسۍ چھا پننِس پانس یہِ وَنٕنۍ لایق کہِ أسۍ ہسا چھِ امام حسین علیہ الصلوۃ والسلام سٕنٛدۍ ودوٕنۍ، تسٕنٛدۍ محب چھِ، تسٕنٛدۍ شیعہ چھِ، تسٕنٛدۍ پیروکار چھِ۔ چھُ امام حسین علیہ الصلوۃ والسلام فرماوان، الا ترون ان الحق لا يعمل به۔ اَکُے جملہٕ چھُ کٲفی۔ کیٛاہ تۄہہِ چھُو نہٕ اَتھِ یِوان، ییٚلہِ تِمن رُکاونہٕ خٲطرٕ افراد آے کہِ مولا تُہۍ مہٕ گٔژھِو کربلا کینٛہہ، کیٛازِ تۄہہِ چھُو جانس خطرٕ، تۄہہِ چھُو خانوادس خطرٕ، تۄہہِ چھُو بچن خطرٕ، تۄہہِ کرنو شہید، تِکیٛازِ یہِ اوس امہِ برونٛہہ رسول اکرم صلی اللہ علیہ وسلم بشارت دِژمٕژ۔ تِمو اوس ووٚنمُت، اکھ زمانہٕ واتہِ میٲنِس حسینس کتھ مُشکلس منٛز گژھِ مُبتلا۔ یہِ اوس تِمو ووٚنمُت۔ خوب، ییٚلہِ ووٚنمُت اوس، یہِ ٲس اَتہِ سارنٕے پتہ کہِ یتھ وقتس منٛز چھُ حسین علیہ الصلوۃ والسلامس کربلاہس منٛز پنُن خوٗن دِنہٕ خٲطرٕ گژھُن۔ اس لیے واریاہ افراد آے، یِمو زن امام حسین علیہ الصلوۃ والسلام رُکاونٕچ کوٗشِش کٔر کہِ مولا تُہۍ مہ کھٔسِو کربلا۔ لیکن امام کیٛاہ وَنان؟ الا ترون ان الحق لا يعمل به، کیٛاہ تۄہہِ چھُو نہٕ اَتھِ یِوان؟ دیٖنِ پیغمبرس پٮ۪ٹھ چھَنہٕ عملٕے گژھان، حق چھِ گژھان پامال۔ گوٚو، ییٚلہِ حق چھِ گژھان پامال، حسینس یا حسینس ہِوِس نفرس چھُ پٮ۪وان پنُن جان قربان خٲطرٕ دیٖنس پٮ۪ٹھ برونٛٹھ پکُن۔ آیا یہِ اوس نہٕ صرف تٔتھۍ زمانس منٛز حق اوس پامال گژھان، حقس پٮ۪ٹھ اوس نہٕ عمل گژھان، یا وٕنکیٚنس تہِ چھُ اَسہِ منٛز موٗجوٗد یہِ؟ گوٚو، اگر وٕنکیٚنس منٛز، وٕنکیٚن یتھ زمانس منٛز چھُ موٗجوٗد یُتھ کار، سُہ کُس چھُ؟ اور تٔمِس رُکاوَن وول کیٛازِ چھُنہٕ برونٛٹھ کُن پکان؟ عزیز، رُکاوَن وول پکہِ تیٚلہِ برونٛٹھ کُن، ییٚلہِ کانٛہہ تیُتھ آسہِ حسین علیہ الصلوۃ والسلام سُنٛد۔ تِکیٛازِ یِم اَسہِ کھڑپے چھِ بنان، یِم اَسہِ رئیس چھِ بنان، یِم اَسہِ صدارت چھِ سنبھالان، تِم ییٚلہِ سٲری تٔتھۍ منٛز مُبتلا ٲسۍ، یَتھ منٛز یزید تہٕ یزید سُنٛد لشکر اوس۔ سُہ کِتھ کٔنۍ کَرِ امام حسین علیہ الصلوۃ والسلام سُنٛد علم بُلند؟ جناب عباس ؤنِتھ نیرِ برونٛہہ کُن، پتہٕ وٕچھِ کتھ جایہِ چھےٚ دیٖن کٮ۪ن حُکمن پٮ۪ٹھ عمل گژھان، سُہ نیرِ سیٖنس سپر کٔرِتھ تہٕ تتھ کرِ کوٗشش دیٖنس پٮ۪ٹھ گژھِ عمل گژھُن۔ اے دیٖن چھا صرف نماز پرُن تہٕ روزٕ تھاوُن؟ یِم ٲسۍ یزیدی تہِ پران۔ تِم ٲسۍ نا تَمہِ ساتہٕ کربلہٕ کِس عاشورس، سبع عاشورس منٛز ٲسۍ نا تِم وَنان کہِ کٔرِو جلدی جلدی نماز ختم، حسین سٕنٛدٮ۪ن خۭمن پٮ۪ٹھ کرو حملہٕ۔ یعنی تِم ٲسۍ نماز پٔرِتھ، تِمن منٛز ٲسۍ نمازِ شب پرن وٲلۍ تہِ۔ عزیزو، اسہِ تہٕ تِمن منٛز کیٛاہ فرق چھِ اگر أسۍ دیٖنس پٮ۪ٹھ عمل کٔر نہٕ کینٛہہ؟ اگر أسۍ امام حسین علیہ الصلوۃ والسلام سٕنٛدِس اتھ فرمانس پٮ۪ٹھ یا باقٕے یِم خطبات تِہنٛدۍ چھِ، اگر أسۍ تتھ پٮ۪ٹھ پانہٕ عمل آسہِ نہٕ، حسین حسین کران کتٮ۪تھ واتہِ اَسہِ؟ یہِ کتھ قبرستانس منٛز واتنایہِ اَسہِ؟ اَسہِ چھَنہٕ لفظِ رسمِ حسینیت پکناوٕنۍ کینٛہہ، بلکہِ اَسہِ گٔژھ شخصیت حسینیت اَتھِ یِنۍ۔ أسۍ گٔژھۍ نہٕ اِنسانس پوٗجا کرٕنۍ کینٛہہ، بلکہِ اِنسانیت گٔژھ اَسہِ اَتھِ یِنۍ۔ اَسہِ چھُ تھوٚومُت سُہ ؤٹِتھ سُہ دفترٕے۔ کۭتیاہ افراد چھِ اَسہِ منٛز یَتھ کشمیٖرس منٛز، یِم زَن حقوق اللہ انجام چھِنہٕ دِوان کِہیٖنۍ؟ کۭتیاہ مٲلۍ مٲلۍ چھِ تِم، یِم بچن زانٛہہ چھِنہٕ وَنان، "ہے، بہٕ تُلہٕ گوٚبرٕ وۄتھ تہٕ گژھ تہٕ مسجد نماز پَر۔" ہتہٕ مول چھُنہٕ پَران، ژٕ کیٛاہ وَنہِ بچس؟ مٲلۍ چھُنہٕ حق ادا کوٚرمُت تہٕ بچس کِتھ کٔنۍ وَنہِ سُہ؟ چھےٚ تٔمِس مٲلِس پتہ، یہِ آو مےٚ گِرٮ۪وان، بابا، ژےٚ ووٚنُس نا، اوسُکھ نہٕ پانہٕ کران، تہٕ بہٕ کیٛاہ کرٕ؟ تربیت بچہٕ سُنٛد تہِ چھُ تیٚلہِ، ییٚلہِ پانہٕ مٲلۍ تربیت دیٖنی آسہِ۔ ہیٚچھِو حظ؟ ییٚلہِ تٔمۍ پانس پٮ۪ٹھ انجام آسہِ دیُتمُت دیٖنُک حُکم، ادٕ ہیٚکہِ سُہ پننِس بچس تھپھ کٔرِتھ دیٖن کِس حُکمس کُن پھِرِتھ۔ وۄنۍ ییٚلہِ أسۍ پانہٕ انجام چھِ دِوان، ییٚلہِ أسۍ پانہٕ عمل چھِ کران، برعکس، علمہِ پٮ۪ٹھ جمع، تعزیس پٮ۪ٹھ جمع، تِلہٕ پونٛسن پٮ۪ٹھ جمع، امام بارن پٮ۪ٹھ جمع، کُلُف لگاوُن، گاہے امام بارس، گاہے مسجد، گاہے ہمسایس ستاوُن، گاہے کٲنٛسہِ ہُنٛد حق چھِنہٕ۔ گوٚو وٕنکیٚنس چھُنہٕ اَسہِ امام حسینٕچ ضروٗرت۔ أسۍ چھِ حسین حسین کران، مگر امام حسین علیہ السلام سُنٛد دیٖن چھِ أسۍ پامال کران۔ تٔمۍ سٕنٛدِ اقوال، تٔمۍ سٕنٛدِ اطوار، یُس رفتار، یُس کردار، یُس اخلاق تِمو پیش کوٚر، أسۍ چھِنہٕ تَتھ پٮ۪ٹھ عملٕے کران۔ وۄنۍ حسین حسین کران سۭتۍ، یِہوٚے حسین یُس أسۍ کران، یہِ چھُ اکھ اکھ تیٖر جناب زینب سلام اللہ علیہس لگان، یہِ سون حسین چھُ۔ تِکیٛازِ تِمو دیُت پنُن جان قربان دیٖنِ محمد عربیَس پٮ۪ٹھ۔ أسۍ چھِ دیٖنِ محمد عربیُک ناو ہٮ۪تھ دیٖنِ محمد عربی پامال کران۔ اَسہِ چھِ صرف ناوٕے یوت مُسلمان۔ نہ چھِ اسلام کِس حُکمس پٮ۪ٹھ عمل کران، نہ چھِ پننِس علمس پٮ۪ٹھ عمل کران، چاہے سُہ دۄن پونٛسن ہُنٛد، چاہے 10 پونٛسن ہُنٛد، چاہے دۄن کِتابن ہُنٛد علم آسہِ۔ أسۍ چھِنہٕ تَتھ پٮ۪ٹھ عمل کران کینٛہہ۔ امام حسین علیہ السلام فرماوان، تُہۍ چھِو نہٕ اَتہِ یِوان، بہٕ درٛاس کَمہِ موٗجوٗب؟ ان الحق لا يعمل به۔ حقس پٮ۪ٹھ چھَنہٕ عمل گژھان کینٛہہ۔ بہٕ ہسا درٛاس حق زِندٕ کرنہٕ خٲطرٕ۔ بہٕ ہسا درٛاس أمِس یزیٖد سُنٛد گریبان رٹنہٕ خٲطرٕ کہِ ژٕ کیٛاہ چھُکھ بدبخت کران؟ پیغمبر اکرمن علیہ السلام صلوات اللہ علیہ وآلہ، تٔمۍ ہسا اوس یِتھ کٔنۍ حُکم دیُتمُت، ژےٚ کیٛازِ کوٚرُتھ اَتھ برعکس؟ امام حسین درٛاے اَمہِ موٗجوٗب۔ وٕنکیٚنس تہِ چھِ یِمے حُکم اَسہِ جٲری، مگر أسۍ چھِ تَتھ برعکس کران۔ تَوَے چھِ پننِس پانس علیہ السلام تہِ وَنان اور امام حسین تہِ وَنان۔ اَمہِ پتہٕ دوٚیِم جملہٕ فرماوان، وَأَنَّ الْهَوَىٰ لَا يُتْرَكُ عَنْهُ۔ اَسہِ ہسا چھُ یُس یہِ دِلس منٛز اَسہِ شیطان بسیومُت چھُ۔ اَسہِ اوس اکھ اُستاد وَنان، دَپان اوس، دِلس منٛز یُس شیطان، یہِ کیٛاہ شیطان؟ یہِ گژھِ پنُن أنٛدرِم ہوٗن۔ یُس اَسہِ وجوٗدس منٛز ہوٗن چھُ، کیٛازِ ہوٗن سٕنٛز نسبت چھِ سٮ۪ٹھاہ سخت نسبت۔ یُس اَسہِ یَتھ جسمس منٛز ہوٗن پلیومُت، یہِ چھِنہٕ اَسہِ دِوان حقس تہٕ حقیٖقتس پٮ۪ٹھ عمل کرنٕچ کینٛہہ۔ ان الهوى لا يترك عنه، اَسہِ نسا چھِنہٕ یہِ خواہشات نفسانی یَلہٕ ترٛاوان کینٛہہ۔ البتہ امام حسین چھِنہٕ یہِ وَنان۔ امام حسین چھِ وَنان، کیٛاہ تُہۍ چھِو نا اَتھِ یِوان؟ لُکن چھِنہٕ خواہشات نفسانی یَلہٕ ترٛاوان کینٛہہ۔ بہٕ چھُس یژھان تِم خواہشات نفسانی مٹاوُن۔ لیکن اَسہِ کُس یی مٹاونہِ؟ کیٛاہ اَسہِ چھا یہِ انتظار کرُن امام زمان علیہ الصلوۃ والسلام یِیہِ، اَکہِ اَکہِ رَٹہِ اَسہِ اَتھٕ، پتہٕ وَنہِ، "ژٕ چھُکھ گُناہ کران، یہِ ژٕ رَٹ سا أمۍ نِش پتھ"؟ نہ۔ امام زمان علیہ الصلوۃ والسلامس چھَنہٕ یہِ ژیٚٹۍ کینٛہہ۔ یہِ چھِ اَسہِ پننِس پانس پٮ۪ٹھ عقل سلیم خدایَن دیُتمُت، پیغمبر باطنی دیُتمُت اور 14 معصومن ہُنٛد علم دیُتمُت۔ چھُ پتہ، اَسہِ اوس اکھ مرجع دینی قدیم زمانس منٛز، شہید زین الدین، شہید اول یَس وَنان چھِ۔ تِمو کوٚر، ییٚلہِ تِم قیدس منٛز، وقتٕکۍ حاکمن ییٚلہِ تِم قیدس منٛز تھٲے، او قید تھوونکھ تیوٗت تنگ تہٕ تاریٖک بنٲیِتھ، مگر تِمن اوس علم سمندر أنٛدرٕ۔ تِم ٲسۍ دپان، بہٕ اگر پانہٕ ییٚتہِ موٗدُس، یہِ علم ہٮ۪کہٕ نہٕ بہٕ منتقل کٔرِتھ کینٛہہ۔ زندانس لیوٚکھ تِمو پننہِ خوٗنہٕ سۭتۍ پنُن علم۔ درس دیوارس سٲلمس تھووُکھ پننہِ خوٗنہٕ سۭتۍ سرٛاند کٔرِتھ، صرف لیوٚکھُکھ پنُن علم یُس تِمو حٲصِل اوس کوٚرمُت۔ لیکن اَسہِ تام سُہ علم وٕنکیٚنَس کِتابَن منٛز موٗجوٗد وٕنکیٚنَس۔ تِہنٛدِس ناوَس پٮ۪ٹھ، تِہنٛزَن کِتابَن منٛز لیکھِتھ، مثلاً، یہِ علم کِتھ کٔنۍ آو منتقل کرنہٕ کِتابَن منٛز۔ أسۍ تِم پٔرِتھ تہٕ توٚپتہٕ تہِ۔ اَسہِ امام حسینَس خوٗنَس چھِ گِنٛدان، أسۍ کیٛاہ وٕچھو علماہَن ہٕنٛدِس خوٗنَس؟ حق زہرا، فدک پرن وٲلۍ کۭتیاہ چھِ یہِ مرثی ییٚتہِ؟ خمس کُس چھُ ادا کران؟ کۭتیاہ افراد چھِ اَسہِ منٛز یِم زن جناب زہرا سُنٛد خوٗن سٲنِس یتھ بدنس منٛز چھِ، مگر أسۍ چھِنہٕ سُہ ادا کران کینٛہہ۔ ہُپٲرۍ چھِ وۄتھان تھوٚد زیچھِ زیچھِ نرِ چھِ آسان او کران، مرثی پران، فدک پران، مختلف مراسین منٛز چھِ آمُت بس۔ أمِس فدک پرن وٲلِس چھُنہ یہِ گۄڈٕ یہِ سونٛچُن، آیا مےٚ چھا أمِس جناب زہرا سلام اللہ علیہا سُنٛد یہِ حق ادا کوٚرمُت؟ کِنہٕ حق ادا کرنہٕ ورٲیی چھُس بہٕ تٔمۍ سُنٛد ناو یتھ منٛز ہٮ۪وان؟ اور یہِ تھٲیزیو یاد، احکام فقہی، یس ہٕنٛدِس لباسس منٛز خمس ادا آسہِ نہٕ گوٚمُت کہِ پتہٕ پرِ سُہ تتھ نماز تتھ لباسس منٛز، سۄ نماز چھِ بٲطل گژھان، سۄ چھِ دوبارٕ پرٕنۍ ضروٗری۔ یہِ چھُ فقہی مسلہٕ، یہِ ہیٚکِو توضیح المسائل منٛز نِتھ۔ گوٚو جناب زہرا سُنٛد خوٗن چھُ سانٮ۪ن رگن منٛز حرام اندازس منٛز أسۍ استعمال کٔرِتھ ترٛاوان۔ کیٛازِ اگر اَسہِ جناب زہرا سُنٛد حق ادا آسہِ ہے کوٚرمُت، اَسہِ آسہٕ نہٕ حصہٕ کٔرمٕتۍ کینٛہہ۔ أسۍ چھِ وٕنۍ، راتھ اوسُس بہٕ أکِس جایہِ پَران، تٔتی ہٲنزرسٕے منٛز۔ اَسہِ چھِ امام حسین علیہ الصلوۃ والسلامس تہِ زٕ حصہٕ کٔرمٕتۍ۔ ہتہٕ سا، یہِ گوٚو ییٚمۍ سُنٛد، یہِ گوٚو ہُمہِ مبارک۔ أکِس جایہِ گژھو نہٕ أسۍ جمع أمِس امام حسین، حضرت عباس، جناب زینبس واتنہِ کینٛہہ۔ تِکیٛازِ نہ، ہُہ چھُنہ ہُہ صٲب، یہِ چھُ یہِ صٲب۔ امام حسین اوس اکھ، جناب زینب اوس کُنۍ۔ مگر سانیو کردارو کٔرۍ یِم وسطس تلوار ترٲیِتھ، زٕ زٕ حصہٕ، ترٛےٚ ترٛےٚ حصہٕ کٔرِتھ چھِ أسۍ پنُن پنُن حصہٕ نِوان تَمہِ منٛز۔ عزیزو، یِہوٚے چھا حسینیت؟ یِہوٚے چھا دیٖن؟ امام حسین علیہ الصلوۃ والسلام چھُ اَسہِ یی ہیٚچھناوان۔ چھُ وٕنکیٚنَس، یِم چھِ نۄم 14 دۄہ، 15 دۄہ یا یہِ اکھ رٮ۪تھ، زٕ رٮ۪تھ، 10 دۄہ۔ وٕچھِو کۭتیٛاہن امامبارن منٛز چھِ جنگ چلان۔ علت کیٛاہ جنگ کرنس؟ آیا امام حسینس کھیٚیا کانٛہہ؟ سارنٕے چھُ اَکُے امام حسین، عالمس خٲطرٕ۔ عرشہِ پٮ۪ٹھ فرشس تام، تحت الثریٰ تام چھُ امام حسین، صرف امام حسین۔ مگر یتھ امام بارس منٛز علم کڑٕنۍ، ہور گژھِ نہٕ گژھٕنۍ یہِ کینٛہہ، کیٛازِ ہُہ چھُ بیٚکِس صٲب سُنٛد۔ یہِ چھُنہٕ أمِس ونن وٲلِس، یہِ فکر چھنہٕ أمِس کینٛہہ، یہِ عقل چھنہٕ أمِس کٲم کران کینٛہہ۔ أسۍ اگر ییٚتٮ۪تھ، یتھ امام بارس، اگر یہِ جناب زہرا سٕنٛز ملکیت ییٚتہِ اَسہِ بنٲومٕژ چھِ، ہُتہِ کتہِ چھِ یہِ بٹہٕ سٕنٛز؟ یہِ تہِ جناب زہرا سٕنٛز ملکیت چھِ۔ ہُہ کتہِ چھِ ہیٚنٛدۍ سٕنٛز؟ یہِ کتہِ چھِ اہلِ سُنت؟ یہِ تہِ أمِس جناب زہرا، اتھ تہِ چھُ بورڈ آسان لیکھِتھ امام حسین علیہ الصلوۃ والسلام، بارگاہِ ابوالفضل، بارگاہِ امام حسین، بارگاہِ زینبیہ، کیٛاہ کیٛاہ چھُ آسان لیکھِتھ۔ یعنی تٔسۍ معصوم سٕنٛز چھِ نسبت ہۄتھ تہِ تہٕ یتھ تہِ۔ ہۄتہِ چھِ ملکیت تٔمۍ سٕنٛزٕے، یہِ تہِ چھِ ملکیت تٔمۍ سٕنٛزٕے۔ مگر اَسہِ یُس دِلس منٛز ہوٗن تہٕ شیطان چھُ بسان، أسۍ چھِنہٕ یژھان یہِ کار، یہِ گوٚژھ جمع گژھُن۔ أتھۍ کیٛاہ وَنان امام حسین؟ الا ترون ان الحق لا یعمل به۔ میانٮ۪ن کتھن پٮ۪ٹھ نہ چھُنہٕ کانٛہہ اثرٕے گژھان، سُہ نہ چھُنہٕ کانٛہہ پرٲنی، کانٛہہ چھُنہٕ تتھ پٮ۪ٹھ عملٕے کران۔ ان الہوی لا یترک عنہ۔ یُس یِمن دِلن منٛز ہوٗن چھُ بسان، شیطان چھُ بسان، یزید چھُ بسان، یہِ نہ چھُنہٕ یژھان یہِ ملکیت جناب زہرا گٔژھ أکِس جایہِ جمع گژھٕنۍ۔ یہِ خواہشات نفسانی چھنہٕ اَسہِ دِوان کوٗشِش کرنہٕ۔ عزیزو، اگر أسۍ پگاہ باقین کارن پٮ۪ٹھ متحد گژھو، دین اسلام کٮ۪ن فرمانن پٮ۪ٹھ عمل کرنہٕ خٲطرٕ کیٛازِ گژھو نہٕ أسۍ متحد؟ أسۍ چھِنا مسلمان؟ أسۍ چھِنا علی مرتضیٰ علیہ الصلوۃ والسلام سٕنٛدۍ مانن وٲلۍ؟ أسۍ چھِنا رسول اسلام صلی اللہ علیہ وسلم قبول کوٚرمُت؟ مگر وۄٹھ، قرآنس منٛز چھِنا آیت، ییٚلہِ اکھ جماعت آیہِ پیغمبرس برونٛٹھ کُن، دپان چھِس، "یا رسول اللہ، اَسہِ سا اوٚن ایمان۔" وۄنۍ گوٚو کینٛہہ لحظہٕ، تِم وٲتۍ نہٕ تھوٚد تہِ تَتٮ۪تھ۔ جبریٖل آو پیغمبر سُنٛد، دوٚپنَس، "یِمن وَن ژٕ، یِم چھِ سُفہا، یِم چھِ پاگل، یِمن ہے اسلام وُنہِ ہٹہِ بۄن ووت نہٕ، ایمان کتہِ اوٚن یِمو؟" بعید چھنہٕ کہِ أسۍ آسو تٔتھۍ زُمرس منٛز۔ کیٛازِ اَسہِ چھُنہٕ اِسلامٕے وُنہِ ہَٹہِ بۄن ووٚتھمُت۔ اگر اِسلام ہَٹہِ بۄن ووٚتھمُت آسہِ ہے، اَسہِ آسہِ ہے علی مرتضیٰ، اَسہِ آسہِ ہے جناب زہرا، اَسہِ آسہِ ہے حسن مجتبیٰ، امام حسین، پیغمبر رحمت حقیقی معنو منٛز تھپھ کٔرمٕژ۔ اَسہِ آسہِ ہے ییٚتہِ تہِ تِہُنٛد قول آسہِ، اَسہِ آسہِ ہے نہٕ صرف دُنیاہَس دِکھاوٕ خٲطرٕ یہِ نامِ پیغمبر تُلمُت تہٕ بوسہٕ دیُتمُت اَتھ کینٛہہ، بلکہِ اَسہِ آسہِ ہے دِلَس منٛز اَتھ جاے دِژمٕژ۔ مگر أسۍ چھِنہٕ یہِ ماننہٕ خٲطرٕ تیار۔ اَسہِ ییٚتٮ۪تھ پَنُن مفاد چھِ، ییٚتٮ۪تھ اَسہِ پَنُن فٲیدٕ آسہِ، تَتٮ۪تھ چھِ اَسہِ دیٖنِ اسلام برونٛہہ۔ آ، مرجان چھُ دیُتمُت حُکم، چوٗنٛکہِ یہِ چھِ میٲنِس حقس منٛز، اس لیے قبوٗل۔ بسم اللہ۔ دیٖن چھُ یِتھ کٔنۍ وَنان۔ لیکن سُے تٔمی مرجع تٔتھۍ دوٚیمِس سطرِ منٛز آسہِ تیُتھ حُکم دیُتمُت، یُس مےٚ خلاف آسہِ، بہٕ مانہٕ کینٛہہ۔ نہ حظ، بہٕ چھُس نہٕ مانان کینٛہہ۔ یہِ کیٛاہ ووٚن؟ وُنِس تام بوٗزمُتُے چھُنہٕ اَسہِ۔ دیٖن چھُنہٕ اَتھ وَنان، اَتھ وَنان رسم، اَتھ وَنان آبا و اجدادن ہُنٛد دیٖن پَکناوُن برونٛٹھ۔ اَسہِ چھِنہٕ آبا، انہم لا یعلمون شیئا ولا یعقلون شیئا، قرآن وَنان۔ آبا و اجداد نہ ٲسۍ تِم زانان کہِ نہ ٲس تِمن عقل تیٖژ۔ مگر اَسہِ چھِ تٔتھۍ رسمس، تِہنٛزٕے تَتھ رسمس تھپھ کٔرمٕژ، پَکناوان چھِ برونٛٹھ کُن برونٛٹھ۔ عزیزو، دیٖن سمجھنٕچ کوٗشِش کٔرِو۔ امام خمینی رحمۃ اللہ علیہ، صلوات اکھ پٔرِو۔ فرماوان امام خمینی رحمۃ اللہ علیہ، دپان، یِم محرم تہٕ صفر چھِ، أمۍ چھِ اسلام بچومُت۔ گوٚو، اَمیُک مطلب کیٛاہ گوٚو اسلام بچاوُن؟ محرم تہٕ صفر اسلام کِتھ کٔنۍ بچاوان؟ یہِ چھِ یِتھَے کٔنۍ بچاوان۔ ییٚلہِ محرم صفرس أسۍ امام حسین علیہ الصلوۃ والسلام سُنٛد حسینیتُک فلسفہٕ چھِ وَنان دُنیاہَس، یہِ چھِ حدِ اقل اگر أسۍ ؤریَس گُناہَن منٛز گیٖر تہٕ گِرفتار چھِ آسان، کم سے کم صیقل چھِ گژھان سون ذہن یِمَن 10 دۄہَن، 14 دۄہَن، یَتھ یِمَن دۄن رٮ۪تَن۔ صیقل چھِ گژھان، دُبارٕ چھِ یِوان واپَس۔ یَتھ أسۍ کٲشِرۍ پٲٹھۍ چھِ وَنان عام زبان منٛز، البتہ بے ادبی گٔژھ نہٕ گژھٕنۍ کینٛہہ، أسۍ چھِ پٹرِ پٮ۪ٹھ واپَس یِوان۔ تھوڑا سا چھِ اَسہِ جھنجھوڑان یہِ امام حسین، واپَس چھِ یِوان۔ مگر اَتھ چھِنہٕ وَنان دیٖن۔ یہِ چھُنہٕ دیٖن۔ دیٖن چھُ الگٕے اکھ چیٖز۔ حسین حسین کرُن، امام حسینس علیہ الصلوۃ والسلامس یا تِہنٛدِس خانوادس ہسا ضروٗرت مثلاً سانہِ ودنٕچ؟ أسۍ ودو نہٕ۔ کیٛاہ تٔمِس گژھِ کٔمی کانٛہہ؟ أسۍ چھِ ودنُک سامان پننہِ خٲطرٕ چھِ فراہم کران، مثلاً اَسہِ گوٚژھ خۄداے اَسہِ دِتہٕ کانٛہہ منصبہ پننِس پان، عزت نفس کرتہٕ اَسہِ عطا۔ مگر سُہ گژھِ تیٚلہِ، ییٚلہِ أسۍ اَتھ ودنس قدر کرو، ییٚلہِ أسۍ واقعاً تَمہِ اندازٕ ودو، ییٚمہِ اندازٕ جناب زہرا سلام اللہ علیہا ونان چھِ۔ رِوایتن منٛز چھُنہ میلان، ییٚتٮ۪تھ امام حسین علیہ الصلوۃ والسلام سٕنٛز ذِکر آسہِ، تَتٮ۪تھ چھُ جناب زہرا رُمال ہٮ۪تھ یِوان کہِ سُہ رَٹہِ ہے اشک یِمن مؤمنن یُس چشمو منٛز چھِ گژھان ظٲہِر۔ سُہ اشک رَٹہِ تَتھ رُمالہِ منٛز۔ پگاہ ییٚلہِ محشر آسہِ، تَتہِ دِیہِ خۄدایَس برونٛہہ کُن بارو، خۄدایا، یہِ ہسا چھی امام حسین علیہ الصلوۃ والسلام سٕنٛدٮ۪ن وَدوٕنٮ۪ن ہُنٛد اوٚش۔ آیا تِم زَن آسَن گُناہ گار؟ تِم زَن آسَن صُبح پٮ۪ٹھٕ شام تام اَکھ أکِس اذیت کران، ہمسایہِ سُنٛد حق کھٮ۪وان، مومنس اذیت کران۔ کیٛازِ أسۍ چھِ گٲمی زبان چھِ، أسۍ چھِ کشاور، سٲری چھِ أسۍ دیہی کار کران۔ سون عادت کیٛاہ چھُ؟ بہٕ چھُس اکثر یہِ وَنان، سون عادت کیٛاہ چھُ؟ اگر معموٗلی کٲنٛسہِ سۭتۍ ٹٮ۪نشن چھُ گژھان، ڈوٗرِس کُن لٔج زیٖر، یا ژَٹہوس بیرٕ، یا اَنوس کُلِس فان کٔرِتھ، یا ووٚنُس فصلَسٕے کوٚر کانٛہہ نَتہٕ کانٛہہ نۄقصان، کِہیٖنۍ نَے چلیو، توتہِ بیرِ دِمو لَتھ، گَس کھنٛڈ نِمو اوکُن۔ مگر یہِ چھِنہٕ أسۍ وٕچھان اَمیُک اثر کیٛاہ چھُ۔ اکھ اِنسان، اکھ زٔمیٖندار، اگر سُہ 30 ؤرین زٔمیٖندٲری کرِ، اکھ اکھ سوٗت اتھ زٔمیٖنس، بیرٕ یُس چھُ، ژٹہِ، کڑِ پننِس کُن اکھ اکھ سوٗت، 30 ؤرین کوتاہ گژھِ أمِس؟ ؤریَس منٛز چھُ اَکہِ لَٹہِ اِنسان زٔمیٖندٲری کران، ؤریَس منٛز چھُ اکھ زٔمیٖن۔ یہِ کٔڑتن یِمن دۄہن یہِ تھل کران چھِ، یِمن دۄہن کٔڑتن یہِ 10 دۄہن 10 سوٗت۔ 30 ؤرین کوتاہ گژھن؟ 300 سوٗت گژھن۔ تقریٖباً گژھن یُتُے تقریٖباً، یوٗتاہ مےٚ ذہن چھُ وَنان۔ 300 سوٗت، یِمن منٛز کوتاہ دانہِ میلہِ أمِس؟ یا یِمن منٛز کوتاہ زِراعت کھسہِ أمِس؟ أسۍ تھاوو اکھ کھارا تھاوو أسۍ۔ اکھ کھار چھُنہٕ معموٗلی کینٛہہ، سُہ چھُ واریاہ۔ مگر یُس یہِ اکھ کھار اَسہِ لُکہٕ ہُنٛد گَسہٕ کوٚر، پتہٕ اتھ گرٕ کِس بٲژس، گرٕ کِس عیالس اکھ لُکہٕ دیُت، اَمیُک حِساب کُس دِیہِ؟ اَسہِ ما چھُ غصب کوٚرمُت؟ میٲنۍ مٲلۍ چھُ کوٚرمُت، میٲنۍ بُڈببن چھُ کوٚرمُت۔ مےٚ چھَنہٕ پَتہٕے، مگر کھٮ۪وان چھُس گژھ بہٕ۔ پگاہ ییٚلہِ میون بچہِ شراب کٲری، زِنا زٲدی، بدکٲری انجام دی، تَمہِ ساتہٕ خۄدایا، بہٕ اوسُے حوضس منٛز پران، بہٕ مولوی صٲب اوسُس، بہٕ ممبرس پٮ۪ٹھ کھسان اوسُس، میٲنِس بچس کیٛاہ گوٚو؟ أمۍ مالہِ امام چھُ کھٮ۪وان۔ مگر یہِ سونٛچہٕ نہٕ بہٕ کینٛہہ، بہٕ ییٚمہِ زٔمیٖنُک زِراعت چھُس أمِس لوٚقمہٕ لوٚقمہٕ دِوان، تَتھ ہا چھِ حرام منٛز۔ یی نہٕ اَسہِ سمجھ کِہیٖنۍ۔ أتی چھِ نیران نتیٖجہٕ، یِم زَن بدکٲری چھِ گژھان اَسہِ جامعس منٛز، چھِ یِتھوٕے لۄکٹیو لۄکٹیو چیٖزو سۭتۍ چھِ سۄ بدکٲری وجوٗدس منٛز یِوان۔ کیٛازِ اَسہِ چھُنہٕ دیٖنَس پٮ۪ٹھ عمل۔ اگر أسۍ تَمے ساتہٕ، ییٚمہِ ساتہٕ اَسہِ پَنُن بابہٕ صٲب وُچھ یا پانہٕ اَتھ گٔے، یا سون بَچہٕ اوس اَتٮ۪تھ، اَمے ساتہٕ وُچھ، نہ، اَسہِ ہا کٔر غلطی، اَکھ ژوٗنٛٹھ اَنیو اَسہِ بیرٕ یوکُن، یا اَکھ ژوٗنٛٹھ ہا اوٚن اَسہِ ژوٗرِ وٲلِتھ، یا اَکھ کٕنکہٕ تھوٚپ ہا اوٚن اَسہِ لُکہٕ ہٕنٛدِس کٔڑِتھ۔ اگر أتی اَسہِ ٹوکہِ ہے نفر، أسۍ نہ چھِنہٕ امام حسین اجازت دِوان مےٚ کِہیٖنۍ، یہِ تھاو سا پننہِ جایہِ۔ سٲنۍ نسل گژھِ نہٕ ہمیشہِ خٲطرٕ آسان۔ سانہِ نسلس منٛز آسہِ ہا کُنہِ جایہِ نقص؟ نہ۔ عزیزو، گُناہ چھِ أسۍ پانہٕ کران، نسلہٕ ہا نسل چھُ تمیُک نتیٖجہٕ آسان۔ پگاہ ییٚلہِ قیامتس منٛز وۄتھو أسۍ، أسۍ وٕچھو پننٮ۪ن شانن پٮ۪ٹھ آسہِ نہٕ کِہیٖنۍ۔ چھُنہ، 24 گٲنٛٹن چھِ شانن پٮ۪ٹھ ہر لفظ، بلکہِ ہر شاہ یُس أسۍ کھالان والان، سُہ چھُ لیکھنہٕ یِوان۔ اکھ آسہِ یُس زن صبح پٮ۪ٹھ شام نمازن روزن منٛز مُبتلا چھُ۔ نہ، نماز چھِ پران، روزٕ پران، یا چھِ مسجد منٛز، یا چھِ روزن منٛز، فاقہٕ کشی منٛز مُبتلا۔ پگاہ ییٚلہِ تتہِ وٕچھِ، أمِس آسہِ اعمال نامہٕ خٲلی، بلکہِ برعکس أمۍ سٕنٛدِس اعمال نامس آسن گُناہ، یِم زن أمۍ کٔرمٕتۍ چھِ کِہیٖنۍ۔ گژھِ پیشِ پروردگار، خدایا، مےٚ گُناہٕے چھُنہٕ کوٚرمُت، مےٚ ییٖتۍ اعمال خیر ٲسۍ انجام دِتمٕتۍ، تِم کوٚت گٔے؟ مےٚ نے گُناہ کُنہِ جایہِ کوٚرمُتُے اوس نہٕ، یَتھ کِتھ کٔنۍ آیہِ؟ سُہ چھُ یِم جواب یہِ، ژٕ اگر پننِس اتھ وجوٗدس وٕچھہکھ، دیٖنِ اسلام کٮ۪ن یِمن دقیٖق ظریٖف قوانیٖنن پٮ۪ٹھ عمل آسہِ نہ کٔرمٕژ، ییٚتہِ تہِ آسہِ صاف یہِ۔ یہِ توجہ دِتُتھ نہٕ کینٛہہ، لُکہٕ ہُنٛد حق کھیوٚتھ ژےٚ۔ پانہٕ تہِ کھیوٚتھ، باقین تہِ کھیٛانٲوِتھ۔ یہِ چھُ تَمہِ کُے عذاب ژےٚ۔ امام حسین علیہ الصلوۃ والسلام کربلاہس منٛز درٛاے یِہوٚے مٹاونہٕ خٲطرٕ۔ امہِ پتہٕ امام حسین علیہ الصلوۃ والسلام فرماوان، "فإن السنة قد أميتت"۔ سنت پیغمبر ہسا آیہِ پامال کرنہٕ، سُہ ہسا مٲرٕکھ، سُہ ہسا کٔرٕکھ دفن کتھ تام قبرستانس منٛز۔ بہٕ ہسا درٛاس سنت دوبارہ زندٕ کرنہٕ خٲطرٕ۔ أسۍ ؤنۍتو، أسۍ چھِ سنت دفن کرنہٕ خٲطرٕ آمٕتۍ کِنہٕ أسۍ سنت زندٕ کرنہٕ خٲطرٕ؟ اگر زندٕ کرنہٕ خٲطرٕ چھِ آمٕتۍ، تیٚلہِ کیٛازِ اَسہِ صُبح پٮ۪ٹھ شام تام گُناہن منٛز گیٖر تہٕ گِرفتار آسان؟ تیٚلہِ کیٛازِ نہٕ أسۍ پننِس بچس تربیت کران کہِ سُہ گوٚژھ نہٕ گُناہن منٛز مُبتلا گژھُن؟ عزیز الدین، سمجھنٕچ کوٗشِش۔ نماز پرنہٕ سۭتۍ چھِنہٕ دیٖن۔ نماز اگر سُہ صُبحٕچ زٕ رکعت، نہ پٔرِن سُنت، نہ پٔرِن کینٛہہ، وٲجِب زٕ رکعت صُبحٲے پرنہِ، اوٚڑ گٲنٛٹہٕ گژھنَس لیٹ تہِ، فرق چھَنہٕ کینٛہہ، خۄدا مارِ نہٕ۔ خۄداے سُنٛد حُکُم چھُ انجام دیُن۔ پٔرِن جلدی جلدی، سورہ ہم، سورہ تود مۄکلُن پوٚرُن، گٔژھِن شۄنٛگِنۍ، کٔرِن آرام، مُشکِل چھُنہٕ کینٛہہ۔ مگر گُناہن کُن گوٚژھ نہٕ گژھُن اِنسان کینٛہہ۔ حق کٲنٛسہِ ہُنٛد گوٚژھ نہٕ کھیوٚن، ہمسایَس اذیت گوٚژھ نہٕ کرُن۔ وتن ہُنٛد بوٚڑ بار مُشکِل اَسہِ، وتن ہُنٛد، وَتہٕ چھِ جایہِ جایہِ اَسہِ بنٛد کٔرمٕژ، سٲنِس قومَس کُس تاوَن چھُ پیوٚمُت۔ امام حسین علیہ الصلوۃ والسلام سا آیہِ وَتھ رُکاونہٕ کربلاہَس منٛز۔ کٔمۍ رُکٲوٕس؟ یزیدی فوجن۔ مگر أسۍ چھِ پننِس بٲیِس تہِ رُکاوان۔ أمِس کھۄتہٕ بوٚڑ یزیٖدا چھا اَسہِ وٕنکیٚنَس کانٛہہ؟ پننِس پانس سٔنِو، سٔرِو دیٖن، وٕچھِو کیٛاہ چھِ۔ دیٖنس پٮ۪ٹھ کٔرِو کوٗشِش عمل کرنٕچ۔ دیٖنس پٮ۪ٹھ کٔرِو کم عمل، کُنہِ جایہِ یی نہٕ کانٛہہ ٹھیس۔ ندٲری گژھِ پانے ختم۔ کہِ أتھۍ حدیثس منٛز چھِ آیندٕ یِوان، مثلاً کیٛاہ چھِ دُنیاہس منٛز وسن وول، دُنیاہس منٛز کۄس بلاے گژھِ نٲزِل، اور کِتھ کٔنۍ گژھِ نٲزِل۔ یہِ چھُ طویل حدیث، مگر ییٚتی کرٕ اختتام، کیٛازِ وقت چھُنہٕ تیوٗت کینٛہہ۔ عزیزو، یِموٕے یزیدی شخصو، یِم زن دیٖنِ اسلامس پٮ۪ٹھ عمل ٲسۍ کران، نماز ٲسۍ پران، روزٕ ٲسۍ تھاوان، صدا ٲسۍ دِوان، نماز مۄکلٲیِو جلدی جلدی، امام حسینس خۭمس چھُ لوٗٹھ کرُن، امام حسین چھُ شہیٖد کرُن۔ مُمکِن چھُ اگر وٕنکیٚن کِس وقتس منٛز امام حسین آسہِ ہے، أسۍ ما آسہو یزیدس سۭتۍ؟ کیٛازِ سٲنۍ رفتار، کردار، اطوار، محلس منٛز روزُن، ملکیت زہراہس پٮ۪ٹھ نظر کٔرِتھ، یِمے چھِ یہِ ظٲہِر گژھان کہِ أسۍ تہِ آسہو یزید سٕنٛدِس صفس منٛز کھڑا۔ یزید سٕنٛدِس صفس منٛز ٲسۍ نہٕ معموٗلی شخصیت، تتھ منٛز ٲسۍ صحابی تہِ، تتھ منٛز ٲسۍ تابعی تہِ، تتھ منٛز ٲسۍ امیر المومنین علیہ الصلوۃ والسلام سٕنٛدِس دورس منٛز یِم امیر المومنین علیہ الصلوۃ والسلام شانہ و شانہ ٲسۍ جنگ کران، تِم تہِ ٲسۍ تتھ منٛز۔ امام حسن مجتبیٰ سٕنٛدۍ لشکر دار ٲسۍ تتھ منٛز۔ امام حسین علیہ الصلوۃ والسلام سپہ سالار تہِ ٲسۍ تتھ منٛز۔ وٕنکیٚس اگر امام زمانہ ظہوٗر کرِ، أسۍ آسو سٲری دجال نِس فوجس منٛز، یِم اطوار اَسہِ ہاوان، یِم کردار اَسہِ ظٲہِر چھِ گژھان، یۄس عمل أسۍ انجام چھِ دِوان، یہِ عمل چھُ پانے ونان، یزیدس تہٕ اَسہِ چھنہٕ فرق کٕہٕنۍ، یزیدی فوجس تہٕ اَسہِ چھنہٕ کٕہٕنۍ فرق۔ تِمو اوٚن مدیٖنہٕ پٮ۪ٹھ مکہٕ سوٗزِتھ امام پنُن، واتنووُکھ کوفس منٛز، واتنووُکھ کربلاہس منٛز۔ أسۍ تہِ انون سُہ مدیٖنہٕ پٮ۪ٹھ یور، ییٚتہِ ژھٕنون قتل کٔرِتھ۔ تِتھۍ چھِ سٲنۍ رفتار، تِتھۍ چھِ سٲنۍ کردار۔ عزیزو، سمجھ تھوڑا سا، یہِ ذہن کٔرِو یَلہٕ۔ دُشمنس سۭتۍ لڑنہٕ برونٛٹھ چھُ اَسہِ پننِس دُشمن، یُس اَسہِ وجوٗدس منٛز چھُ، أمِس سۭتۍ۔ جہاد اکبر کتھ ونان؟ جہاد اکبر چھِنہٕ ونان تلوار تُلہِ اتھس کیٚتھ انسان تہٕ أمِس، یُس برونٛٹھ کنہِ دُشمنِ دیٖن آسہِ، تٔمِس سۭتۍ کرو مثلاً جنگ و جدال کرو، تتہِ گژھو أسۍ مار تہٕ یہِ چھُ جہاد اکبر۔ نہ، یہِ چھُ جہاد اصغر، یہِ چھُ لۄکُٹ اکھ جہاد، یہِ ہیٚکہِ بچہِ تہِ کٔرِتھ۔ امیر المومنین علیہ الصلوۃ والسلام فرماوان، کیٛاہ تۄہہِ چھو نہٕ پتہ یتھ أنٛدرِمِس وجوٗدس منٛز کُس عالم چھُ پنہان تۄہہِ؟ ییٚلہِ یہِ عالم أسۍ سمجھو، خدا یی پانے سمجھ، دیٖن یی پانے سمجھ، امام یی پانے سمجھ۔ مگر اَسہِ چھِنہٕ دُنیہٕکۍ یِم لو لنگرن کٕہٕنۍ اصل وتھٕے دِژمٕژ اتھ کُنتھ کہِ أسۍ سمجھو۔ أسۍ چھِ دُنیاہس منٛز تیٖتۍ مست غرق گٔمٕتۍ، اَسہِ چھُنہٕ پنُن بچہِ تہٕ پنُن پان یاد کینٛہہ۔ ییٚتہِ کُنہِ فٲیدٕ آسہِ، حلال آسہِ، حرام آسہِ، أسۍ چھِ بنٛد کٔرِتھ کوٗشِش کران جمع کرنٕچ۔ حضرت نوح علیہ الصلوۃ والسلام، قرآن ونان 50,000، رِوایتن منٛز مِلان 2,500، 2,500 ؤری کٔڑ تِمو، مگر پٲر ٲسٕکھ 2,500 ؤرین۔ صرف اکھ پٲر، تتھ تہِ ٲسۍ کھۄر روزان اکہِ اَندٕ دروازٕ نٮ۪بر۔ مگر اَسہِ چھِ خدایس حوالہٕ 60 ؤری، 70 ؤری، 80 ؤری، حدِ کمال اگر 90، 100 ووت کانٛہہ، اَسہِ چھُ آسان تیُتھ سنگلاخ آسان، اگر خدا صٲب سٲلِم طاقت تہِ لایہِ اَتھ زلزل کرنس، سُہ چھُنہٕ ہِلان۔ 60، 70 ؤرین ہٕنٛز زندگی چھِ کران۔ اتھ ونان مالِ دُنیا، اتھ ونان رمق تہٕ چمک۔ زرق برق چھُنہٕ دُنیا۔ ٲخٕر ییٚلہِ انسان مران چھُ، کرور بوٚد تہِ ٲسۍتَنس تٔتی پیوٚو، نار لوٚگُس تٔتی، گوٚو پانس۔ صرف سُے 2.5 گز کفن انسانس منٛز۔ اگر یِم چیٖز انسانس ذہنس منٛز آسہِ، امام حسین وتہِ نِش ہٹہِ نہٕ کینٛہہ، ہمیشہِ پکہِ امام حسین وتہِ پٮ۪ٹھ۔ ہمیشہِ کرِ کوٗشِش مولا حسین علیہ الصلوۃ والسلامن یِم عقل بال، یِم اطوار، یِم رفتار، کردار اسہِ برونٛٹھ کنہِ ترٲومٕتۍ چھِ، ہمیشہِ کرِ کوٗشِش اتھ پٮ۪ٹھ پکنٕچ۔ لیکن تیٚلہِ ییٚلہِ عقل یَلہٕ کرِ، یُس یہِ عقل، صلوات محمد و آل محمد۔ خالق کائناتن چھِ نبی انبیاء، یہِ چھِ بہرحال کیٛاہ چھِ، اَتہِ چھِنہٕ سمجھ یِوان کہِ کَتھ چھِ بڑان۔ انبیاء علیہم الصلوۃ والسلام کَمہِ خٲطرٕ آے؟ تاکہِ یۄس یہِ عقلن پٮ۪ٹھ گرد چھِ بیٖٹھمٕژ، یہِ ہٹہِ۔ یہِ گرد صاف کرنہٕ خٲطرٕ۔ مگر کس کرن تِم صاف؟ یس عقلہِ ہُنٛد وجوٗد آسہِ یتھ کلس منٛز، یس نہٕ عقلٕے آسہِ، تس کیٛاہ یِیہِ صاف کرنہٕ؟ اسہِ چھِ پننہِ جایہِ اتھ عقلہِ أنٛدۍ أنٛدۍ یِمے سنگلاخ تھٲومٕتۍ دیوار دی دی، تاکہِ یہِ پیغمبر سُنٛد قول واتہِ نہٕ اتھ کینٛہہ، یہِ پیغمبر سُنٛد اتھٕ واتہِ نہٕ اتھ کینٛہہ، یہِ کرِ اتھ صاف۔ کیٛازِ اسہِ چھِ تمہِ انداز تھوٚومُت بنٛد کٔرِتھ یہِ۔ پیغمبر سُنٛد حُکم واتہِ نہٕ اتھ کِہیٖنۍ۔ عزیزو، عقلہِ ہٕنٛدۍ دٔریٖچہٕ کٔرِو یَلہٕ، عقلہِ ہُنٛد ژونٛگ زٲلِو، پننِس محلس، معاشرس، ہمساین، دوستن، احبابن سۭتۍ کٔرِو رفتار اسلٲمی۔ یہِ چھُنہٕ دُشمن کینٛہہ، یہِ تہِ چھُ امام حسین ودن وول، یہِ تہِ چھُ امام حسین ودن وول، سٲری چھِ امام حسین ودن وٲلۍ أسۍ۔ ییٚلہِ أسۍ امام حسین ودوٕنۍ وٲلۍ چھِ سٲری، کوٗشِش گٔژھ اَسہِ گژھٕنۍ کہِ سٲری أکِس جایہِ جمع گٔژھِتھ جناب زہرا خۄشحال کرُن، کہِ سٲری ہسا آیہِ أکِس جایہِ، أکسٕے محفِلہِ منٛز، أکسٕے مجلِس منٛز۔ جناب زہراہس گوٚژھ نہٕ دَکہٕ لَگُن اَمہِ مسجد منٛز، اَمہِ مجلِس منٛز، اَمہِ امام بارگاہ منٛز، اَمہِ حسینیہ منٛز، اَمہِ آستان منٛز دَکہٕ گوٚژھ نہٕ لَگُن کینٛہہ۔ یِتھ کٔنۍ دَکہٕ عمر سعد علیہ اللعنہ والنیرانن دیُت کربلاہس منٛز۔ از چھُ نٔیِم شب، قحطِ آب چھُ۔ کربلاہس منٛز چھُنہٕ آب وٕنکیٚنس۔ یہِ آب رٹنو أمی عمر سعد علیہ اللعنہ والنیران۔ خیمن منٛز چھِ الاتش، الاتش وٕنکیٚنس۔ ہر طرف چھِ صدا یِوان۔ الاتشٕکۍ صدا یِوان، الامانٕکۍ صدا یِوان۔ امام حسین علیہ الصلوۃ والسلام ییٚلہِ خیمن نٮ۪بر ٲسۍ نیران، اورٕ یورٕ ٲسۍ وٕچھان، اَتہِ وٕچھان چھِ جناب عباس علیہ الصلوۃ والسلام ٲسۍ پہرٕ آسان دِوان، کیٛازِ تِمن ٲس کٲم مولان تھٲومٕژ کہِ دُشمن گوٚژھ نہٕ خیمہٕ گاہس اندر اژُن۔ جناب عباس ٲسۍ أنٛدۍ أنٛدۍ خیمن پھیران۔ لیکن گاہے گاہے ٲسۍ علی اکبر علیہ الصلوۃ والسلام تہِ یِمن ہمراہی کران۔ کُنہِ کُنہِ ساتہٕ ٲسۍ خیمہٕ منٛز نیران علی اکبر، وٕچھان ٲسۍ چچہِ باوس پھیران، یِم تہِ ٲسۍ یِمنٕے سۭتۍ نیران، اَتھ خیمس أنٛدۍ أنٛدۍ گشت کران۔ عزیزو، سُہ وقت ووت ییٚلہِ سٲری جمع گٔے۔ امام حسین علیہ الصلوۃ والسلامن أنۍ یِم جمع کٔرِتھ أکِس خیمس منٛز۔ مولا ووٚتھۍ تھوٚد، ونان چھُ، دپان چھُکھ، یہِ ژھونٛگ کٔرِو ژھٮ۪تہٕ، یَس یپٲرۍ خۄش گژھِ، سُہ نیرِن انہِ گٹہِ منٛز۔ اگر تۄہہِ باسان چھُو، شرم چھو یِوان امام حسینس بُتھِس کُن وٕچھِتھ، ژٕ یہِ لایٹ تہِ کٔرِو بنٛد، یہِ ژھونٛگ کٔرِو ژھٮ۪تہٕ۔ پتہٕ یَس ییٚمہِ دروازٕ تگیو نیرُن، نیٖرِو، یۄس وَتھ تٔمِس اختیار آسہِ کرٕنۍ، نیٖرِو۔ بہٕ چھُس بیعت تُلان تۄہہِ پٮ۪ٹھ تھوٚد۔ لیکن اَتہِ درٛاو نہٕ نٮ۪بر کٕہٕنۍ۔ نٮ۪بر ییٚلہِ نہٕ کٕہٕنۍ درٛاو، برعکس، ییٚلہِ مولا مطمئن گٔے کہِ ییٚتہِ نہ نیرِ نٮ۪بر کٕہٕنۍ، پتہٕ چھُ وۄتھان تھوٚد۔ اکھ فہرست وار ناو چھُ وَنان، کُس فرد، سُہ باسہِ کُس شخص کتھ جایہِ کمہِ طریٖقہٕ گژھِ شہیٖد۔ اکہِ اکہِ ونان، اکہِ اکہِ۔ گاہے ٲسۍ پننٮ۪ن اصحابن ہٕنٛز ذِکر کران کہِ اے عون، ژٕ کِتھ کٔنۍ، کتھ حالس منٛز گژھکھ شہیٖد؟ زورقین، تُہۍ کتٮ۪تھ پیٚیِو گُرِ پٮ۪ٹھ؟ حبیب ابن مظاہر کِتھ کٔنۍ گژھِ پننِس گوٚبرس مقتل منٛز اننہٕ خٲطرٕ؟ بہٕ دِمس نہٕ اننہٕ کینٛہہ، بہٕ تُلن پانہٕ تٔمۍ سُنٛد فرزند۔ جناب عباس علیہ الصلوۃ والسلام کتھ جایہِ پٮ۪ٹھ ژھٕنہِ پنٕنۍ شانہٕ جُدا کٔرِتھ۔ عزیزو، ییٚلہِ صبحُک دۄہ ووت، صبح عاشور پھوٚل، ژۄپٲرۍ ییٚلہِ صدا ٲسۍ گژھان، تِکیازِ صبح عاشور پٮ۪ٹھے گوٚو یہِ شروٗع۔ سُہ وقت ووت یِمن نِش امام حسین علیہ الصلوۃ والسلامس روٗد نہٕ علی اکبرس ورٲے اَتہِ کٕہٕنۍ برونٛہہ۔ ییٚلہِ علی اکبرس چھُ وٕچھان، دپان چھِ، دِلس چھُم سکوٗن میلان، تِکیازِ رسول نازنین صلی اللہ علیہ وآلہ وسلم سُنٛد رویہِ پاک چھُس علی اکبرس منٛز وٕچھان۔ اَمے موٗجوٗب دِژ نہٕ تِمو بانگ پرنہٕ صبحٲے، صبح عاشورس منٛز کٲنٛسہِ، دوٚپُکھ، صرف از گژھِ علی اکبر نہِ زبٲنۍ بانگ گژھٕنۍ۔ ییٚلہِ علی اکبر علیہ الصلوۃ والسلامن بانگ دِژ، تمہِ انداز ٲسۍ گِریہ کران سٲری اصحاب و انصار، تِکیازِ زن ٲس مسجد نبوی پٮ۪ٹھ پیغمبرس برونٛٹھ کنہِ جناب بلال بانگ دِوان۔ عزیزو، سُہ وقت ووت ییٚلہِ عصرِ عاشور سٲری لٔگۍ، سٲری شیران امام حسین مقتل پٮ۪ٹھ واپس أنِکھ، تنہِ تنہا امام حسین تہٕ علی اصغر و علی اکبر چھُ موجود۔ امام حسین علیہ الصلوۃ والسلامس چھُ برونٛٹھ کُن یِوان پنُن لولہٕ گوٚبُر علی اکبر، دپان چھُس، بابہٕ جانہٕ، مےٚ دِکھ نا اجازت، بہٕ تہِ کرا پنُن جان فدا۔ عزیزو، اجازت میوٗل جناب زینب سلام اللہ علیہا بناوُن وسیلہٕ کہِ بابس ہٮ۪تہٕ اجازت، بہٕ تہِ گژھٕ ہا شہیٖد گژھنہِ۔ عزیزو، جناب علی اکبر علیہ الصلوۃ والسلامس ییٚلہِ جناب زینب پیغام میوٗل، علی اکبر علیہ الصلوۃ والسلامس ییٚلہِ امام حسین اجازت دیُت، اجازت دِنہٕ پتہٕ چھُس ونان، دپان چھُس، پترٕ وارٕ وارٕ پٔکۍ زِ، میانہِ لولہٕ گوٚبرٕ وارٕ وارٕ پٔکۍ زِ۔ ییٚلہِ امام حسین علیہ الصلوۃ والسلامس برونٛٹھ برونٛٹھ علی اکبر چھُ پکان، امام حسین چھُ پتہٕ پتہٕ پکان، صدا چھُس دِوان، علی اکبر آہستہ۔ علی اکبر علیہ الصلوۃ والسلام آیہِ واپس۔ واپس یِنہٕ پتہٕ چھِ دپان، بابا، بابا، مےٚ چھُ تریشہِ دٲدۍ جگر ژوٚٹمُت۔ امام حسین علیہ الصلوۃ والسلام پنٕنۍ زبان مبارک علی اکبر علیہ الصلوۃ والسلام سٕنٛدِس دہانس منٛز تراوان۔ وُنہِ چھِ آسان زبان دہانس منٛز گژھنَے۔ علی اکبر چھُ پتھ ہٹان، دپان چھُ، بابا، ژٕ چھُکھ میانہِ کھۄتہٕ تہِ تریشہِ، ژےٚ چھی میانہِ کھۄتہٕ تہِ تریشہِ دود ووٚتھمُت، ژٕ کِتھ کٔنۍ کرٕ پکان چھُکھ برونٛٹھ؟ دوبارٕ گٔے علی اکبر علیہ الصلوۃ۔